ونو أسۍ کہِ یِمن خۄداے سٕنٛدِ طرفہٕ اکھ خواب یا اشارٕ آو، تِمو کوٚرُکھ۔ گۄڈٕنیتھ چھِ خالد بن سعید رضی اللہ تعالیٰ عنہ۔ یہِ چھِ خالد بن سعید رضی اللہ تعالیٰ عنہ فرماوان کہِ مےٚ ہسا وُچھ خواب، کہِ خوابس منٛز چھُس وُچھان کہِ نبی اکرم صلی اللہ علیہ وسلم، بیٚیہِ ہسا وُچھان اکھ خندق اکھ چھِ واریاہ بۄن آسان، اتھ منٛز چھِ نار آسان کھسان، میون مول یِوان یژھان مےٚ دکہٕ دیُن أتھی منٛز، اتھ خندقس منٛز ہٮ۪وان لایُن، لیکن ہورٕ یِوان نبی اکرم صلی اللہ علیہ وسلم، یہِ مےٚ تھپھ کران، نِوان واپس، بچاوان امہِ نِش۔ خالد بن سعید رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ بہٕ صبحٲے وۄتھان چھُس، بہٕ چھُس گژھان ابو بکر صدیق رضی اللہ تعالیٰ عنہس نِش۔ اے ابو بکر صدیق، مےٚ ہسا وُچھ خواب، خوابس منٛز وُچھُم اکھ خندق اکھ، نار آسان اتھ منٛز دزان، میون مول یژھان مےٚ اتھ منٛز دکہٕ دیُن، لیکن نبی صٲب مےٚ تھپھ کران، امہِ نِش واپس پھیران، پتھ انان۔ امیُک مطلب کیٛاہ چھُ؟ تعبیر چھِ ونان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اے خالد بن سعید رضی اللہ تعالیٰ عنہ، امیُک مراد چھُ یہِ کہِ مول چون چھُ شرک پرست، سُہ چھُ یژھان ژےٚ مشرک، سُہ چھُ یژھان نارِ جہنمس منٛز ترٛاوُن۔ شرک کٔرۍ زِ نہٕ کِہیٖنۍ، کفر کٔرۍ زِ نہٕ کِہیٖنۍ، بلکہِ ژےٚ تتھ وتہِ پٮ۪ٹھ ییٚمہِ وتہِ ہُنٛد دعوت دیُتنَے نبی اکرم صلی اللہ علیہ وسلم۔ تُکنہِ اے پتہٕ چھِ خالد بن سعیدس ابو بکر صدیق تُلان سۭتۍ، واتناوان نبی اکرم صلی اللہ علیہ وسلمس نِش۔ ییٚلہِ اتھ جایہِ واتناوان چھُس، نبی اکرم صلی اللہ علیہ وسلم کلمہٕ پرناوان، ایمانس منٛز دٲخل گژھان خالد بن سعید رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ایمانس منٛز دٲخل چھِ گژھان، خالد بن سعید فرماوان، ییٚلہِ میٲنِس مٲلِس چھِ پتہ لگان کہِ یہِ ہسا بنیو مسلمان، أمۍ اوٚن ایمان۔ خالد بن سعید فرماوان، میون مول چھُ وسان، تُلان چھُ ڈنڈٕ اکھ، لایان چھُ مےٚ کلس، میون کل تہِ چھُ پھٹان، مےٚ چھُ خوٗن تہِ وسان، اور امہِ پتہٕ چھُ یہِ ڈنڈٕ میٲنِس کلس پٮ۪ٹھ پھٹان، خوٗن تہِ چھُ وسان، یہِ ڈنڈٕ تہِ چھُ سورُے ختم گژھان۔ امہِ پتہٕ چھُ میون مول مےٚ تھپھ کران، دروازٕ نِش نٮ۪بر کڑان، دپان، اے خالد، نیر میانہِ گرٕ منٛز نٮ۪بر، وۄنۍ یی زِ نہٕ میٲنِس یتھ گرس منٛز کِہیٖنۍ، ژےٚ چھُے جُرم کوٚرمُت، ژےٚ چھُے اسلام کوٚرمُت قبوٗل۔ پتہٕ فرمان خالد، بہٕ ہسا گوس نبی اکرم صلی اللہ علیہ وسلم نِش، بیوٗٹھُس تتی۔ کینٛہہ چھِ لیکھان، کینٛہہ حضرات، گۄڈٕنیتھ یُس خداے سٕنٛدِ دیٖن خٲطرٕ پننہِ گرٕ منٛز کڑنہٕ آو، سُہ گوٚو یِہوٚے خالد بن سعید رضی اللہ تعالیٰ عنہ۔ دوٚیِم نفر حضرت طلحہ رضی اللہ تعالیٰ عنہ۔ یِم چھِ آسان مُلکہِ شام، یِتھ پٲٹھۍ مےٚ وَنیومُت، زٕ سفر چھِ کران مکہ ہٕکۍ لُکھ، اکھ چھِ کران مُلکہِ شام، بیٛاکھ چھِ کران مُلکہِ یمن۔ مُلکہِ شام پٮ۪ٹھ، اتہِ پٮ۪ٹھ چھِ مکہ پٮ۪ٹھ لیکھان دوٗر مُلکہِ شام، بصرا اکھ جاے، 1500 کلوٗمیٹر اتہِ پٮ۪ٹھ دوٗر۔ تتھ جایہِ چھِ اکھ نفر آسان، یِہوٚے طلحہ۔ فرماوان طلحہ، بہٕ ییٚلہِ اتھ جایہِ چھُس واتان، بہٕ چھُس اکھ رٲہِب وٕچھان، رٲہِب چھِ کرٛیک تہٕ آلو کران کہ اے تاجرو، تم میں سے کوئی حرم میں رہنے والا تو نہیں ہے؟ بہٕ گوس، مےٚ دوٚپمَس، بہٕ چھُس حرمس منٛز روزن وول، مکس منٛز روزن وول، خٲرٕے چھا؟ دوٚپُن، آ، تتہِ چھُ ظہوٗر گژھن وول احمد صلی اللہ علیہ وسلم۔ مےٚ دوٚپمَس، مےٚ چھَنہٕ پتہ کینٛہہ۔ دوٚپمَس، محمد بن عبد، احمد بن عبداللہ بن عبد المطلب، سُہ چھُ یتھ رٮ۪تس منٛز یِنہٕ وول، سُہ چھُ آخری نبی، ییٚلہِ سُہ یی نا، تٔمِس پٮ۪ٹھ أنۍ زِ ایمان ضروٗر۔ یہِ طلحہ فرماوان، مےٚ ہسا آیہِ دِلس منٛز الگ کیفیت، ذہنس منٛز الگ چیٖز۔ بہٕ ہسا چھُس نیران مُلکہِ یمن پٮ۪ٹھ، نیران چھُ شام پٮ۪ٹھ، واتان چھُ اور۔ ییٚلہِ اتھ جایہِ چھُس واتان، مکہ مکرمہ، اتھ جایہِ چھُس واتان حرم پاکس نِش، بہٕ چھُس ونان یِمن لُکن، کینٛہہ نٔو کتھ آیا پیش؟ لُکھ چھِ دپان، اوے، نٔو کتھ آیہِ پیش کہِ یُس ہسا نا امیٖن اوس، صادق اوس، تٔمۍ ہسا کوٚر نبوتُک دعویٰ آز۔ سُہ چھِ ونان، بہٕ ہسا چھُس ٲخری نبی محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ فرماو حضرت طلحہ، بہٕ ہسا گوس ابو بکر صدیقس نِش۔ ابو بکر صدیقن نیونس بہٕ نبی اکرم صلی اللہ علیہ وسلم نِش۔ تِمو دِتُکھ مےٚ ایٖمانٕچ دعوت تہٕ مےٚ ہسا کوٚر اسلام قبوٗل۔ وٕچھ کپٲرۍ آو حضرت طلحہ؟ رٲہِبہٕ سٕنٛدِ ذٔریعہٕ۔ ترٛیٚیِم چھِ فرماوان سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ فرماوان، بہٕ ہسا چھُس اسلام برونٛہہ ترٛےٚ دۄہ خواب وٕچھان۔ خوابس منٛز وٕچھان چھُس بہٕ کہِ اکھ لایٹ چھِ آسان زوٗنہِ ہٕنٛدۍ پٲٹھۍ، سُہ چھِ لایٹ آسان، باقی سٲرسٕے انہِ گوٚٹ آسان۔ انہِ گٔٹِس منٛز چھِنہٕ مےٚ کینٛہہ نظرِ گژھان کِہیٖنۍ، لیکن ییٚلہِ بہٕ انہِ گوٚٹ، انہِ گوٚٹ راتس چھُس وٕچھان آسان، مےٚ چھِ نظر پٮ۪وان، اکھ لایٹ چھِ آسان زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ اتھ لایٹہِ ییٚلہِ بہٕ وٕچھان چھُس، بہٕ چھُس دٔچھُن تھوڑا نیران، اتھ لایٹہِ چھُس بہٕ نظر دِوان۔ اتھ لایٹہِ پٔتۍ کِنۍ چھُ گۄڈٕنیتھ آسان ووتمُت حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، بیٚیہِ چھُ آسان ووتمُت زید بن حارث رضی اللہ تعالیٰ عنہ، بیٚیہِ چھُ آسان ووتمُت حضرت علی رضی اللہ تعالیٰ عنہ۔ ترٛیٚیہِ دۄہہِ فرماوان، یہِ خواب چھُس بہٕ گژھان، واتان چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہس نِش، ونان، اے ابو بکر صدیق، تُہۍ کَمہِ چیٖزٕچ دعوت چھِو دِوان؟ ژٕ تہٕ زید تہٕ علی کَمہِ چیٖزٕچ دعوت چھِو دِوان؟ مےٚ ہسا وٕچھ خواب۔ حضرت ابو بکر صدیق چھُ فرماوان، اے سعد بن وقاص رضی اللہ تعالیٰ عنہ، أسۍ چھِ دعوت دِوان، اشہد ان لا الہ الا اللہ۔ اللہ وأشهد أن محمدا رسول الله۔ سعد بن معاذ فرماوان کہ اے ابو بکر صدیق، مےٚ تہِ پرنٲیِو حظ أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله صلی اللہ علیہ وسلم۔ فرماوان سعد بن معاذ، بہٕ تہِ گوس ایمانس منٛز شٲمِل، بہٕ تہِ گوس اسلامس منٛز شٲمِل۔ سعد بن معاذ فرماوان کہ یُس یہِ لایٹ ٲس، مےٚ ہسا باسیو گۄڈٕنیتھٕے، بہٕ گوس أمِس نِش توے، مےٚ دوٚپمَس، تُہۍ، یہِ کُس لایٹا چھِ؟ فرموو، یہِ ہسا چھِ ایٖمانٕچ لایٹ، یہِ ہسا چھِ ایٖمانٕچ لایٹ، کیٛازِکہِ حضرت علی تہِ اوس ایٖمان وول بنیومُت، ہاں، حضرت زید تہِ اوس ایٖمان وول بنیومُت۔ اس لیے وٕچھ أمۍ خوابسٕے منٛز کہِ یِم چھِ کَتھ تام لایٹہِ نِش، یہِ لایٹ چھِ آسان ایٖمانٕچ۔ تہٕ مےٚ تہِ ہسا کٔرِو شٲمِل، تہٕ یہِ تہِ چھِ بنان مُسلمان۔ اَمہِ علاوٕ تہِ روزو وَنان، کُس کیٛاہ مُسلمان بنیا، کِم تکلیٖف آیہِ، تِم تہِ روزن موضوع۔ اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله۔